اسہِ کیاہ چھُ یہِ ہمارے پاس ایک سِلینڈر ہے اتھ سِلینڈرس منٛز کیاہ چھِ اسہِ ریڈیس دِیا وَن کوٗتاہ ریڈیس کوٗتاہ چھُ 14 سینٹی میٹر ہایٹ 7 سینٹی میٹر ٹھیٖک وۄنۍ کیاہ چھِ اسہِ کَڑٕنۍ ترٛےٚ چیٖز کیاہ کیاہ اَسہِ کیاہ چھُ فارمولا کروڈ سرفیس ایریاز کروڈ سرفیس ایریا آف کَتھ برابر آسان چھُ 2πr/h اِز اِکول ٹُو 2 × π کوٗتاہ نِوان 22/7 اِنٹو آر ریڈیس کوٗتاہ ریڈیس کِتنا ہے یہِ اِس کا ریڈیس ہے اور یہِ اِس کی ہایٹ ہے اِنٹو 14 اِنٹو 7 آوا سمجھ اوٚت تام چھا ڈاوُٹ کٲنٛسہِ تَمہِ پَتہٕ گوٚو 2 × 22/7 × 14 ہیٚکو نہٕ أسۍ لیکھِتھ 7 × 2 تہِ گوٚو نہ 14 بہٕ لیکھِ یِتھ پٲٹھۍ 7 × 2 یہِ تہِ گوٚو نہ 14 × 7 فرق پیٚیا کانٛہہ یا ضروٗری چھُ یہِ تہِ لیکھُن چھُ کہِ آلریڈی چھِ تَتٮ۪تھ آسان 7 آلریڈی 8/7 ہمارے پاس وہاں ہے ہمیں ضروٗرت تہِ نہیں 7 لِکھنی تہِ أسۍ ہیٚکو واپس 14 تھٲیِتھ اَسہِ پیٚیہِ کُنہِ جایہِ پیٚیہِ اَسہِ أمِچ ضروٗرت مگر یہاں ضروٗرت نہیں ہے ییٚتٮ۪تھ کَرو أسۍ کٲم یہاں پر کُچھ کَٹ ہوگا نیٖچے 7 ہے 7 ہے اِس 7 سے اِس 7 مۄکلیا یہِ کیاہ روٗد 2 × 22/7 تہِ مۄکلیا نہ 7 یُس اوس سُہ تہِ مۄکلیا وۄنۍ مہ روٗد یہِ 7 یہِ تُراو اوٚتامَتھ فِکرِ اِنٹو یہِ کیاہ روٗد 2 × 22 × 14 یہِ آوا 2 × 22 کوٗتاہ گوٚو 14 سُہ کوٗتاہ گوٚو کٔرِو سُہ 4 × 16 = 17 پَتہٕ کیاہ یِیَس پَتہٕ کیاہ آو 7 6 × 1 = 6 سینٹی میٹر کیاہ اوٚتامَتھ درٛاوان سایڈ وینا گوٚو یہِ کیاہ یہِ گوٚو کٔروڈ سرفیس ایریا آف سِلینڈر وۄنۍ کَرو أسۍ کٲم وۄنۍ کَرو أسۍ ٹوٹَل سرفیس ایریا ٹھیٖک جِنل تہِ کَرو ٹوٹَل سرفیس ایریا آف سِلینڈر ٹوٹَل سرفیس ایریا آف برابر آسان 2πr/h اِز اِکول ٹُو 2 × 22/7 × r کِتنا ہے 14 پَتہٕ گوٚو بریکٹس منٛز 14 + 7 r + h یا 7 + 14 اوٚتام تُہۍ فِکرِ یَتھ ٲسۍ مےٚ ڈاوُٹ کیٚنٛہہ اَمہِ پَتہٕ کیاہ گژھِ اِز اِکول ٹُو یہِ تھاوان اَتہِ 2 × 22/7 × 14 × 14 کوٗتاہ گٔے 21 آیا کَتھ سَمٕجھ ڈرٛیگَن مۄکلہِ نہ پانے اِز اِکول ٹُو 14 بدلہٕ لیکھ بہٕ 7 × 2 کیاہ 7 × 2 چھُ گوٚو 14 بہٕ لیکھ 2 × 22/7 × یِم 14 بدلہٕ لیکھ بہٕ 7 × 2 × 21 تۄہہِ تُرنٛت فِکرِ مےٚ کیاہ کوٚر مےٚ لیوٚکھ یِم 14 بدلہٕ 7 × 2 سُہ گوٚو نہ 14 مےٚ لیوٚکھ 14 بدلہٕ 7 × 2 تَتھ تُرنٛت فِکرِ اَمہِ سۭتۍ کیاہ گژھِ یہِ 7 تہٕ یہِ 7 ژھیٚنۍ چھُنہ باقٕے کیاہ روٗد اَسہِ 2 ×
محلس منٛز